کٔرِتھ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ وارٕ چھِو حظ، خۄش پٲٹھۍ چھِو؟ لگے رٮ۪تھ چھِ، بہٕ لٔجِس بَلاے۔ سٲری چھِو حظ وارٕ؟ اہن حظ، دۄیہِ خٲر۔ مےٚ حظ چھُ ناو سونیا، مےٚ حظ گژھان یَتھ فونَس پرٛابلِم تہٕ پرٛابلِم، بہٕ حظ أنِس وٲلِتھ یِم۔ کیٛاہ پرٛابلِم گٔے؟ ہے، پرٛابلِم حظ، نیٹ ؤرٕک حظ گژھان تٲں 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 تٲں، فون حظ ژھٮ۪نان تہٕ ژھٮ۪نان۔ مےٚ حظ باسان، مےٚ پَزِ گُلچیری گژھُن، مےٚ حظ چھُ چھۄتھ باسان اَتہِ پٮ۪ٹھ۔ فون چھُ ژھٮ۪نان تۄہہِ؟ اہن حظ آ، بہٕ حظ آیَس ؤسِتھ، مےٚ حظ چھِ پنٛنِس مَدَن وارَس سۭتۍ گٔمٕتۍ آز پٔتِم 4 دۄہ کَتھَے کَرنَس۔ آز زانٮ۪م حظ پَنُن پان، بہٕ حظ دِمہٕ دٔریاو۔ جِناب۔ اہن حظ، بہٕ حظ دِمہٕ دٔریاو، مےٚ حظ چھُ کَلہٕ پٮ۪ٹھ سہلاب گوٚمُت۔ اَتھ خٲطرٕ ہٮ۪کہٕ بہٕ کَمپٕلینٹ حظ کٔرِتھ۔ کیٛاہ حظ؟ ہیلو، اَتھ خٲطرٕ ہٮ۪کہٕ بہٕ کَمپٕلینٹ حظ کٔرِتھ۔ پینٹ چھُس حظ کَرُن؟ کَمپٕلینٹ حظ، کَمپٕلینٹ۔ ہے، مےٚ وَن حظ کٲشِر پٲٹھۍ، لَگٮ۪س بَلاے، خۄدا دِیِن حظ معٲفی۔ اَتھ خِلاف یی مےٚ، اَتھ خِلاف چھِنہ یۄس تۄہہِ پرٛابلِم چھِنہ؟ اہن حظ آ۔ اَتھ خِلاف نِمہٕ بہٕ ایٚکشَن حظ۔ لَگٮ۪س بَلاے، کیٛاہ گوٚو، ایٚکشَن کَرکھ حظ؟ اہن حظ، اَتھ خِلاف کَرٕ بہٕ کاروٲیی حظ۔ اہن حظ آ۔ ٹھیٖک چھِ حظ؟ ووٚنمَے حظ زُو، یہِ کَر حظ کَرَکھ؟ یہِ کَرٕ بہٕ کاروٲیی حظ وٕنی فاروٲڈ۔ اہن حظ آ۔ ٹھیٖک چھا؟ ہے، مےٚ حظ گوٚژھ یہِ مسلہٕ کَرُن حل، ژےٚ کٔری خۄدا سُنٛد رسوٗل، لَگہِ حظ رَتہٕ چھے بیٚیہِ لَگہِ حظ بَلاے۔ مےٚ حظ چون محبت، چون حظ چھُم سرٛیٚہہ۔ اَتھ کٔر مےٚ کَمپٕلینٹ فاروٲڈ حظ۔ اہن حظ آ۔ تۄہہِ واتہِ فون ژَٹنہٕ پَتہٕ کَمپٕلینٹ نمبر تہِ حظ۔ اہن حظ، ٹھیٖک حظ۔ 8 جوٗن 1:30 بجے تام تُہٕنٛز یہِ پرٛابلِم گژھِ سالُو۔ کیٛاہ گوٚو؟ 8 جوٗن حظ، توٚتام حظ مَرٕ بہٕ، بہٕ حظ دِمہٕ دٔریاو، بہٕ حظ مَرٕ پان، مےٚ حظ گٔے۔ نہ حظ، اَتھ چھُ یِہوٚے یوت اَکھ طریٖقہٕ حظ، ییٚمہِ سۭتۍ یہِ پرٛابلِم یی سالُو کَرنہٕ، ٹھیٖک چھا؟ ہے، کانٛہہ طریٖقہ وٕچھِو حظ، اگر حظ گُلچیری کُن گژھٕ حظ، پَتہٕ کینٛژھا کَرٕ حظ، بہٕ ٲسٕس ؤسِتھ آمٕژ۔ آ، بہٕ اگر ہٮ۪کہٕ کٔرِتھ کینٛہہ، بہٕ کَرٕ ہا۔ اَتھ خٲطرٕ کٔر مےٚ کَمپٕلینٹ حظ فاروٲڈ۔ اہن حظ، آ۔ اَتھ آو 8 جوٗن 1:30 بجے تام، تُہٕنٛز یہِ پرٛابلِم گژھِ سالُو۔ ٹھیٖک چھا؟ ہے، یہِ گژھِ حظ مےٚ مسلہٕ حل أتی؟ اہن حظ، یہِ گژھِ أتی حل۔ تۄہہِ کٔر مےٚ کَمپٕلینٹ فاروٲڈ، ٹھیٖک چھا؟ تَلہٕ حظ قسم ہٲیِو، مےٚ گژھِ ییٚتہِ مسلہٕ حل۔ اہن حظ، تۄہہِ گژھِ یہِ مسلہٕ حظ حل۔ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ حظ چھُ ناو یوٗنِس۔ اَدٕ حظ، کیٛاہ حظ؟ یوٗنِس حظ، یوٗنِس۔ یوٗنِس واہہِ پوٗر۔ اَدٕ حظ، وۄنۍ لَگہِ حظ بَلاے، ووٚنمَے حظ زُو، خۄدا تہِ دِیِن حظ وُمبر تہٕ وٲنٛس۔ آمیٖن۔ یہِ گژھِ حظ وۄنۍ کٲنٛسہِ؟ اہن حظ، یہِ حظ گژھِ 8 جوٗن 1:30 بجے تام ٹھیٖک، ٹھیٖک چھا؟ بہٕ حظ آسہٕ اِنتظارَس، لَگہِ حظ بَلاے۔ اَدٕ حظ، تۄہہِ واتہِ فون ژَٹنہٕ پَتہٕ کَمپٕلینٹ نمبر، تھٲیِو پانہٕ، ٹھیٖک چھا؟ اہن حظ، I love my دِلبَر میری میری ماجی۔ آ سا، ٹھیٖک چھُ جِناب۔ Very good, I love you. Airtel کال کرنہٕ خٲطرٕ شُکریہ۔